السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ أکِس زبردست افسوسناک واقعس متعلق، یُس زن سپدیو سوپورس منٛز أکِس بٲیِس سۭتۍ، ییٚمہِ سُنٛد فوٹو تُہۍ ہیٚکِو سکریٖن پٮ۪ٹھ وٕچھِتھ۔ یعنی دوستو، أمِس سۭتۍ کیٛاہ سپدیو یُتھ یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ یعنی دوستو، یہِ اوس گوٚمُت ترٛٮ۪ن پننٮ۪ن فرینڈن سۭتۍ، اوس گوٚمُت أکِس جایہِ سرٛان کرنہِ، أکِس واٹر فالس پٮ۪ٹھ۔ ییٚتہِ ایز اے اپڈیٹ چھِ یِوان وننہٕ، یہِ ڈُبیو تتہِ سرٛان کران کران تتھ واٹر فالس منٛز۔ تُہۍ ہیٚکِو أمِس بٲے سُنٛد فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ یعنی دوستو، أمِس بٲیِس اوس ناو عامر باے، یُس زن سوپورکُے روزن وول اوس۔ دوستو، أمۍ سٕنٛز باڈی ٲس نہٕ تتہِ پتہٕ اَتھِ لگان کینٛہہ، مگر کینٛہہ ٹایم پتہٕ کٔرٕکھ أمۍ سٕنٛز باڈی ریسکیو۔ أمۍ سٕنٛز ایج ٲس 17۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، تِمن جاین ٲسۍزیو نہٕ گژھان کینٛہہ، ییٚتہِ تۄہہِ باسیو پننِس پانس خطرٕ۔ موتس تہِ ہیٚکہِ نہٕ دوستو کٕہٕنۍ رُکٲیِتھ۔ ییٚمہِ وِزِ اللہ تعالیٰ چھُ دِوان حُکُم حضرت عزرائیل علیہ الصلوۃ والسلامس کہِ فلٲنی شخصس کر ژٕ روح قبض، تَمہِ وِزِ ہیٚکہِ نہٕ تٔمِس دُنیہٕچ کانٛہہ تہِ شخصیت رُکٲیِتھ۔ باقی دوستو، أمِس خٲطرٕ کٔرۍزیو یِہوٚے دُعا، خۄدا کَرِ أمِس جنت الفردوس عطا۔ وۄنۍ دِیِو پننِس بٲیِس اجازت۔ اللہ حافظ۔